غٲر مُقلِدو، کٔمِس عبدالرؤف سلفیَس چھُ مناظر اسلام ونان، ہتا أمِس نا چھُ عبارتس پٮ۪ٹھ صحیح اعراب تگان لگاوُن۔ السلفية ليست جبة۔ ہتا ژٕ کُس عٲلِم چھُکھ؟ یہِ نا چھُ جُبَّتُن کینٛہہ، یہِ حض چھُ جُبَّتن۔ إلى نحور العدو۔ پران چھُ عدو، ہتا جاہلا، یہِ نا چھُ عدو لفظ کینٛہہ، یہِ حض چھُ عدوٌ۔ یا ژھُنتھ نا سورُے پنُن قوم برباد کٔرِتھ۔ وۄنۍ یُس چون قوم چانہِ زبٲنۍ یہِ بوزِ نا، سُہ واتنایہِ نا بیٚیِس تام۔ یِتھے پٲٹھۍ لُکھ کیٛاہ سمجھن؟ مثل الأنملة۔ یہِ نا چھُ انملہ کینٛہہ، یہِ حض چھُ انملہ۔ ہاے خدایا، یُس انملہس پرِ انملہ، أمِسٕے ونوا مناظر اسلام۔ ژٕ یُس مےٚ ونان چھُکھ نا اقبال صٲبا، ولا دعوتِ حقس کُن، ژےٚ ہا چھے سٲرٕے پتہ اقبال صٲبا پزر کیٛاہ چھُ۔ جاہلا، رۄبہٕ سٕنٛدِ عظمتُک قسم چھُ یہِ ونان، حقس پٮ۪ٹھ چھُس۔ ژٕ چھُکھ نا مےٚ ونان اقبال صٲبا، ژےٚ نا دیُتُتھ میانہِ گۄڈنِچ کلپہِ جوابٕے، ژےٚ نا اوسُے تتھ جوابٕے پتہ۔ ہتا جاہلا، اصوٗلِ حدیثو نِش ہا چھُکھ ژٕ بے خبر۔ جاہلا، کر انتظار، انشاءاللہ العزیز بٹوار یا آتھوارا واتی ژےٚ تحقیقی جواب۔ جاہلا، بوز، یِم ژےٚ مےٚ وٕنکٮ۪ن غلطی کرے نا، یِم چھِ واریاہ کم۔ چٲنۍ سٲری ویڈیو تھٲے مےٚ ڈاوُن لوڈ کٔرِتھ۔ تِمن منٛز کیٛاہ گُل کھِلٲومٕتۍ چھِتھ ژےٚ وۄنۍ؟ اکہِ اکہِ چیٖزٕ نِش یی وۄنۍ چون قوم باخبر کرنہٕ اور چانہِ غلطی یِن وۄنۍ واضح کرنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ غٲر مُقلِدو، کٔمِس عبدالرؤف سلفیَس چھُ مناظر اسلام ونان، ہتا أمِس نا چھُ عبارتس پٮ۪ٹھ صحیح اعراب تگان لگاوُن۔ کتٮ۪ن کُس اعراب یی أمِس نا پتہٕے، یہِ حض چھُ ان پڑھ تہٕ جٲہِل۔ ؤلِو کٔرِو پننِس مناظر اسلام سٕنٛز علمی حالت ملاحظہ۔ السلفية ليست جبة۔ ہتا ژٕ کُس عٲلِم چھُکھ؟ یہِ نا چھُ جُبَّتُن کینٛہہ، یہِ حض چھُ جُبَّتن۔ جُبّہ لیست کی خبر ہے۔ لیستُک اسم چھُ ہی ضمیر، یس اتھ اندر پوشیدہ چھِ۔ جُبَّتن چھِ امِچ خبر اور لیست کی خبر منصوب ہوتی ہے۔ ژےٚ نے وُنِس تام یہِ تہِ چھے پتہ کہ لیستٕچ خبر چھِ آسان منصوب۔ ژٕے چھُکھا پننِس پانس مناظر اسلام ونان؟ ژےٚ چھِیا ونان ابھرتا تارا؟ افسوس، ماتم غٲر مُقلِدو تۄہہِ پٮ۪ٹھ۔ کٔمِس چھُو ونان مناظر اسلام؟ کٔمِس چھُو ونان مفکر اسلام؟ اور أمۍ سٕنٛز بیٛاکھ پٔرمٕژ عبارت کٔرۍتو ملاحظہ۔ من قرب يوم القيامة۔ پران چھُ من قرب یوم القیامة۔ ہتا جاہلا، قرب چھُ مضاف اور یوم بنہِ امیُک مضاف الیہ اور مضاف الیہس پٮ۪ٹھ ہا چھُ زیر یِوان۔ یہِ ہا چھُ من قرب یوم القیامة۔ اور ژٕ چھُکھ پران یومس پٮ۪ٹھ زبر، ژےٚ چھے نہٕ وُنِس تام یہِ تہِ پتہ مضاف الیہس پٮ۪ٹھ چھِ زیر یِوان۔ ژٕے گوٚوکھا مناظر اسلام؟ غٲر مُقلِدو، کٔرِو پننِس مناظر اسلام سٕنٛز علمی حالت ملاحظہ۔ أمۍ سٕنٛز بیٛاکھ پٔرمٕژ عبارت کٔرۍتو ملاحظہ۔ ولا تذكروا۔ پران چھُ ولا تذكروا۔ ہتا جاہلا، ذکر یذکر، یا چھُ بابِ نصر ینصر سۭتۍ، یا چھُ ولا تذکروا، ژٕ ہا چھُکھ پران ولا تذکروا۔ ژےٚ نا چھے وُنِس تام یہِ تہِ پتہ، یُس نصر ینصر سۭتۍ یی، تتھ کیٛاہ چھُ آسان عین کلمس پٮ۪ٹھ؟ افسوس، افسوس، ژٕے گوٚوکھا مناظر اسلام؟ أمۍ سٕنٛز بیٛاکھ پٔرمٕژ عبارت کٔرۍتو ملاحظہ۔ ییٚمۍ سٕنٛز کِتاب سیر اعلام النبلاء۔ ہتا جاہلا، ہتا جاہلا، یہِ ہا چھُ سیر اعلام النبلاء۔ اعلام چھُ سیرُک مضاف الیہ، مضاف الیہس پٮ۪ٹھ ہا چھُ زیر یِوان، ژٕ ہا چھُکھ اتھ پٮ۪ٹھ پران پیش۔ اور پران کیٛاہ چھُکھ؟ نبلا۔ ہتا جاہلا، یہِ نا چھُ نبلا کینٛہہ، یہِ ہا چھُ نبلا، نبلا، نبلا۔ ہاے خدایا، ییٚمِس انسانس یہِ تہِ پتہ آسہِ لفظ چھا نبلا کِنہٕ لفظ چھُ نبلا، أمِسٕے ونوا مناظر اسلام، أمِسٕے ونوا مفکر اسلام، اور أمِسٕے یِیا وننہٕ ابھرتا تارا۔ ہا غٲر مُقلِدو، ماتم تۄہہِ پٮ۪ٹھ، کُس چھُ وۄنۍ تۄہہِ اسٹیجس پٮ۪ٹھ تھوٚومُت کھٲلِتھ؟ کٔمِس چھُو مناظر اسلام ونان؟ اور چون مشتاق ویری چھُ پران سیر، اور أمۍ سٕنٛز بیٛاکھ پٔرمٕژ عبارت کٔرۍتو ملاحظہ۔ إلى نحور العدو۔ پران چھُ عدو، ہتا جاہلا، یہِ نا چھُ عدو لفظ کینٛہہ، یہِ ہا چھُ عدوٌ، یہِ ہا چھُ عدوٌ لفظ۔ ہاے خدایا، ہتا عینس پٮ۪ٹھ ہا چھُ زبر، ژٕ ہا چھُکھ پران پیش۔ قرآنِ کریم چھُتھ نا پوٚرمُت؟ قرآنِ کریم ونان، إن الشيطان للإنسان عدو مبین۔ ربنا ووٚن عدو، یا چھُ لفظ عدو، یہِ نا چھُ عدو کینٛہہ۔ ژٕ ہا چھُکھ پران عینس پیش۔ افسوس، افسوس، ژٕے گوٚکھا مناظر اسلام، ییٚمِس نہٕ یہِ پتہ وُنِس تام چھُ لفظ چھا عدو کِنہٕ لفظ چھُ عدو۔ بیٛاکھ أمۍ سٕنٛز پٔرمٕژ عبارت کٔرۍتو ملاحظہ۔ یعنی مثل الأنملة۔ پران چھُ انملہ، ہتا جٲہلا، یہِ نا چھُ انملہ کینٛہہ، یہِ ہا چھُ انملہ۔ ہاے خدایا، یُس انملہس پرِ انملہ، أمِسٕے ونوا مناظر اسلام۔ مےٚ ہا چھُ واللہ اسُن یِوان۔ ہتا ژےٚ کُس چھُے مناظر اسلام ونان؟ ہتا ژےٚ کُس چھُے مفکر اسلام ونان؟ ژےٚ کُس چھُے عٲلم ونان؟ ہتا بہٕ ہا چھُسے جٲہلا ونان، ژےٚ عٲلم ونُن چھُے قیامتچو نشٲنیو منٛز اکھ نشٲنی۔ أمۍ سٕنٛز بیٛاکھ پٔرمٕژ عبارت کٔرۍتو ملاحظہ۔ فضحك الناس۔ پران کیٛاہ؟ فضحك الناس۔ ہتا جٲہلا، یہِ نا چھُ ضحك کینٛہہ، یہِ ہا چھُ فعل معروفُک صیغہٕ، یہِ نا چھُ مجہوٗل کینٛہہ، یہِ ہا چھُ ضيق۔ ہاے جٲہلا، ژےٚ چھے نہٕ وُنِس تام یہِ تہِ پتہ معروف کتھ چھِ ونان، مجہوٗل کتھ چھِ ونان۔ فعل معروفس چھُکھ فعل مجہوٗل بناوان۔ یہِ نا چھُ ضحك کینٛہہ، یہِ ہا چھُ ضيق۔ بیٚیہِ چھے نہٕ پتہٕے تشدیٖد کِتھ پٲٹھۍ چھِ پران، تشدیٖد ہٕنٛز ادٲیگی کِتھ پٲٹھۍ چھِ گژھان۔ ہتا جٲہلا، ہتا جٲہلا، ژٕے چھُکھا مناظر اسلام، جسے اب تک یہ بھی معلوم نہیں فعل مجہول کسے کہتے ہیں، فعل معروف کسے کہتے ہیں، اسے مناظر اسلام کہا جائے گا۔ ہا غٲر مقلدو، ماتم تۄہہِ پٮ۪ٹھ، ماتم تۄہہِ پٮ۪ٹھ، افسوس، افسوس، کٔمِس چھُو مناظر اسلام ونان؟ اور کوٗتاہ بوٚڑ دھوکہٕ باز چھُ یہِ، کوٗتاہ بوٚڑ اپزیور چھُ یہِ، کوٗتاہ بوٚڑ خیانت کرن وول چھُ یہِ۔ کٔرۍتو تُہۍ گۄڈٕ أمۍ سُنٛد ووٚنمُت ملاحظہ۔ شیخ زبیر علی زائی رحمہ اللہ چھُ کتاب لیکھان موطا امام مالکٕچ شرح۔ اتھ اندر چھُ یہِ صفحہ نمبر 560 پٮ۪ٹھ لیکھان واضح۔ ونان چھُ کہِ یُس یہِ معاملہٕ چھُ پیشاب کھڑا کرنُک معاملہٕ، یہِ چھُ عذرٕ کِس حالتس منٛز، بغیر عذر گژھِ نہٕ پیشاب کھڑا کرُن، یہِ چھُ ممنوع۔ تتھ منٛز چھُ سُہ اکھ حدیث کران پیش کہِ نبی کریم صلی اللہ علیہ وسلمو فرموو، ترٛےٚ چیٖز چھُ ظُلم۔ تتھ منٛز چھُ اکھ چیٖز، بغیر عذر کرو أسۍ کھڑا پیشاب۔ ترجمہٕ چھُ کران امہِ حدیث مبارکُک کہِ اتھ منٛز چھُ اکھ چیٖز کہِ بغیر عذر کرو أسۍ کھڑا پیشاب۔ اور تُہۍ وٕچھِو، ترجمہٕ کران کران چھُ یتھ کتابہِ کُن نظر تہِ دِوان، یوٗت چھُس پروردگار عالمیٖنن أچھن انٮ۪ر ژھُنمُت کہِ وٕچھِتھ تہِ آوُس نہٕ حدیث مبارک نظرِ کینٛہہ، وٕچھِتھ تہِ چھُ حدیث مبارکس منٛز عذرُک لفظ ایڈ کران۔ اس سے بڑھ کر اور کون سی دھوکہ دہی ہو سکتی ہے؟ حدیثس منٛز ہا کوٚرُتھ عذر لفظ ایڈ۔ یُس انسان حدیث مبارکس منٛز پننہِ طرفہٕ کانٛہہ ایڈ کرِ، تٔمِس ہا چھُ پروردگار عالمین رسوا تہٕ ذلیل کران۔ وٕچھ کِتھ پٲٹھۍ کوٚرُکھ میٲنۍ پروردگار عالمینن وٕنکٮ۪ن ذلیل تہٕ رسوا۔ پوٗرٕ دُنیا گوٚو باخبر میانہِ ذٔریعہٕ کہِ عبدالرؤف سلفین چھُ حدیث پاکس منٛز عذرُک لفظ ایڈ کوٚرمُت، یُس اتھ اندر اوس نہٕ کینٛہہ۔ ہتا ژھُنتھنا سورُے پنُن قوم برباد کٔرِتھ۔ وۄنۍ یُس چون قوم چانہِ زبٲنۍ یہِ بوزِ نا، سُہ واتنایہِ نا بیٚیِس تام۔ یِتھے پٲٹھۍ لُکھ کیٛاہ سمجھن؟ عذرُک لفظ چھُ حدیثس منٛز، گٔے نا لُکھ تباہ تہٕ برباد، گٔے نا لُکھ گمراہ؟ یُس ہا ژےٚ حدیثس منٛز پننہِ طرفہٕ ایڈ کوٚرُتھ، حدیث بدلووُتھ، اتھ ہا کری میون پروردگار عالمین پکڑ، رسوا کری۔ وٕچھ کوٚرنکھ کِتھ پٲٹھۍ میٲنۍ پروردگار عالمینن رسوا۔ لُکن لٔج بخوبی پتہ کہِ عذرُک لفظ چھُیی نہٕ حدیثس منٛز اور عبدالرؤف سلفین چھُ اتھ اندر ایڈ کوٚرمُت۔ ہتا جٲہلا، ولا بوز وۄنۍ اکھ کتھ، ژٕ چھُکھ نا مےٚ ونان، اقبال صٲبا، ژےٚ نا دیُتُتھ میانہِ گۄڈنِچ کلپہِ جوابٕے، ژےٚ نا اوسُے تتھ جوابٕے پتہ۔ ہتا جٲہلا، اصوٗلِ حدیثو نِش ہا چھُکھ ژٕ بے خبر۔ جٲہلا، کر انتظار، انشاءاللہ العزیز، بٹوار یا آتھوارا واتی ژےٚ تحقیقی جواب۔ تتھ اندر ہا گژھِ چٲنۍ مزید رسوٲیی۔ ژےٚ ہا دِمے بہٕ تتھ گۄڈنِچ کلپہِ جواب اصوٗلِ حدیث سۭتۍ۔ ژٕ ما گابر، ژٕ روز انتظارس، چانہِ أکِس أکِس کتھِ یی جواب دِنہٕ۔ ژٕ روز ونان، ژٕ روز ونان، ژٕ روز کلپہٕ بناوان، تاکہ چٲنۍ رسوٲیی روزِ مزید واضح گژھان۔ جٲہلا، خدا کی قسم چھُسی ونان، بوز، ژےٚ چھے نہٕ پتہ ژےٚ کٔمِس سۭتۍ پیوٚوُے وۄنۍ واسطہٕ۔ ہتا جٲہلا، کر انتظار، بہٕ ہا چھُس یژھان ژٕ رسوا کرُن، مگر وارٕ وارٕ۔ ژٕ چھُکھ دپان، اقبال صٲبا، مےٚ کرتا اکی ساتہٕ۔ ادٕ کینٛہہ چھُنہٕ پرواے، ییٚلہِ ژٕ اکی ساتہٕ یژھان چھُکھ نا رسوا گژھُن، کر انشاءاللہ ویڈیوُک انتظار، یا یی بٹوارِ دۄہ یا یی آتھوارِ دۄہ۔ ژےٚ چھے مشرفٕچ بٮ۪مٲرۍ، نسیانٕچ بٮ۪مٲرۍ چھے۔ ژٕ وٕچھ واللہ، ژےٚ چھے نہٕ پتہٕے روزان مےٚ کیٛاہ چھُ پتہٕ ووٚنمُت، مےٚ ما چھُ کینٛہہ گڑبڑ کوٚرمُت، مےٚ ما چھُ کینٛہہ۔ ژٕ وٕچھ وۄنۍ ژٕ کِتھ پٲٹھۍ گژھکھ رُسوا۔ اور بوز بیٚیہِ بیٛاکھ کتھ، ژٕ چھُکھ نا ونان مےٚ، اقبال صٲبا، ژٕ ہا چھُکھ لُکن ہُنٛد ذہن بیٚیِس چیٖزس کُن پھِران۔ ولا کر ژٕ وۄنۍ تحقیٖقی ویٖڈیوُک انتظار، ژٕ ہا وٕچھکھ تتھ منٛز پانے کُس چھُ ہورٕ یورٕ لُکن نِوان۔ اور بیٚیہِ یۄس مےٚ راتھ کتھ ونے نا کمنٹن ہٕنٛز، ہا جٲہِلا، ہا جٲہِلا، کتھٕے نا چھے سمجھس تران۔ مےٚ ہا ونے جٲہِلا، چٲنِس قومس ییٚلہِ تُہۍ أمِس چھِو نا کمنٹ لیکھان رٕژٕ رٕژٕ، ٹھیٖک چھُ، وۄنۍ ییٚلہِ أمۍ سٕنٛز دجٲلیت اقبال صٲبن نٔنۍ کٔرۍ، تمہِ ساتہٕ تہِ ٲسۍزیوس ونان، واہ، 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 عبدالرؤف صٲب، چٲنۍ دجٲلیت گٔے نٔنۍ۔ آہ، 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 مزٕ حض آو۔ چٲنۍ دجٲلیت نٔنۍ گژھٕنۍ، یہِ تہِ حض چھُ چانہِ خٲطرٕ رٕژر۔ تمہِ ساتہٕ کیٛازِ چھُ مےٚ پتہٕ چون قوم لیٚکھٕ ژاران؟ کیٛازِ؟ حق چھُنہٕ تِمن برداشت گژھان کینٛہہ۔ یُتھُے نہٕ تِمن برداشت گوٚو کینٛہہ، تِم چھِ پتہٕ لیٚکھٕ ژاران، بُرٕ بلا ونان۔ ہتا جٲہِلا، بوزٕ، بوزٕ اکھ کتھ۔ مےٚ نا چھِ چانہِ قومٕچ واہ وٲہٕچ ضروٗرت کینٛہہ۔ بہٕ آسے دپان، تِم کرنی واہ واہ ژےٚ۔ ییٚلہِ واہ واہ کوٚرہی ژےٚ کُنہِ چیٖزس پٮ۪ٹھ، پتہٕ ییٚلہِ سُہ چیٖز، تمہِ چیٖزٕچ حقیٖقت نٔنۍ گٔے، پتہٕ تہِ گژھی تتھ چیٖزس پٮ۪ٹھ تہِ ژےٚ واہ واہ کرٕنۍ۔ یہِ ووٚن مےٚ، ژےٚ ییٚلہِ نہٕ جٲہِل سمجھی چھُ تران تہٕ بہٕ کیٛاہ کرے؟ اور بوز بیٚیہِ بیٛاکھ کتھ ٲخرس منٛز، ژٕ یُس مےٚ ونان چھُکھ نا اقبال صٲبا، ولا دعوتِ حقس کُن، ژےٚ ہا چھے سٲرٕے پتہ اقبال صٲبا پزر کیٛاہ چھُ۔ جٲہِلا، رۄبہٕ سٕنٛدِ عظمتُک قسم چھُ یہِ ونان، حقس پٮ۪ٹھ چھُس، البتہ غٲر مقلد چھُ گمراہ، گمراہ۔ اگر بہٕ اتھ پٮ۪ٹھ قسم تہِ کھٮ۪مہٕ، میں کوئی حانث نہیں ہوں گا۔ بٹوار یا آتھوار واتی ژےٚ وۄنۍ تحقیٖقی جواب، ییٚمہِ سۭتۍ مزید گژھِ چٲنۍ رسوٲیی۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔